السلام علیکم ویورز، تُہۍ کٔرۍزیو نہٕ ویڈیو سکِپ کینٛہہ، کیازِ کہِ أمِس کورِ ما واتہِ تُہنٛدِ سۭتۍ فٲیدٕ۔ دوستو، کوٗر اکھ چھِ اننت ناگٕچ، أمِس پٮ۪ٹھ کوٚر أکۍ لڑکن ایسڈ اٹیک، یُس کشمیٖرکُے روزن وول چھُ۔ دوستو، أمۍ سٕنٛز شکل، أمِس کورِ ہٕنٛز شکل ٲس گۄڈٕنیتھ یِژھ، وٕنکیٚنس چھِ گٔمٕژ أمِس یِژھ شکل۔ دوستو، أمۍ کیازِ کوٚر أمِس ایسڈ اٹیک؟ کیازِ کہِ تُہۍ ٲسِو یِم سیٖن گۄڈٕنیتھ وٕچھان صرف فلمن منٛز، مگر یِم آیہِ آز کل چھِ أسۍ وٕچھان یِم پننہِ کٔشیٖرِ منٛزٕے، پننہِ یتھ کٔشیٖرِ منٛز، یتھ پاک سرزمین، یتھ جنت چھِ ونان۔ ویورز، تُہۍ وٕچھِو گۄڈٕنیتھ ویڈیو کلپ، أمۍ سٕنٛز شکلہِ کیٛاہ چھُ گوٚمُت، یہِ وٕچھِتھ چھِ یِوان برٛسُن۔ تُہۍ وٕچھِو گۄڈٕنیتھ ویڈیو کلپ، پتہٕ کرو أسۍ برٛونٛہہ کُن کتھ۔ تۄہہِ وٕچھِو یہِ ویڈیو کلپ، یہِ ویڈیو کلپ وٕچھنہٕ سۭتۍ چھِ أچھن منٛز برٛسُن یِوان۔ دوستو، أمِس کیٛاہ چھُ گوٚمُت اَتھ بٕتھِس؟ اَتہِ چھِ أمِس ییٚلہِ بِچارِ پانَس لَگہِ پَتہ مےٚ کیٛاہ چھُ گوٚمُت، أمِس زَن ہاوُن کُنہِ ساتہٕ یہِ شیٖشہٕ، ییٚلہِ وٕچھِ أمِس کیٛاہ گژھِ۔ اگر تۄہہِ منٛز کانٛہہ چھُ یَژھان أمِس ہیلپ کَرُن، سُہ ہیٚکہِ أمِس ہیلپ کٔرِتھ۔ شاہ فیصل یُس IAS officer چھُ، تٔمۍ ووٚن أمۍ سٕنٛدٮ۪ن گَرِکٮ۪ن، یِم تہِ پونٛسہٕ لَگَن أمِس، تِم دِمہٕ بہٕ پننہِ چَندٕ۔ مگر اگر تۄہہِ منٛز تہِ چھُ کانٛہہ یَژھان أمِس ہیلپ کَرُن، أمۍ سُنٛد پاس بُک فوٹو ہاوٕ بہٕ سکریٖن پٮ۪ٹھ، تُہۍ ہیٚکِو أمِس ہیلپ کٔرِتھ۔ بیٚیہِ دِمہٕ بہٕ أمۍ سُنٛد اکاؤنٹ نمبر ڈسکرپشن باکسَس منٛز۔ ییٚمِس پٮ۪ٹھ یہِ ایسڈ اٹیک کوٚر، تٔمۍ سٕنٛدٮ۪ن گَرِکٮ۪ن منٛز زَن کَرِ کٲنٛسہِ لگایہِ کانٛہہ بٕتھِس پٮ۪ٹھ ایسڈ، تٔمِس کیٛاہ گژھِ؟ دوستو، باقی اَتھ مُتعلِق چھِنہٕ مےٚ وَننٕچ ضروٗرت کینٛہہ۔ تۄہہِ اگر کانٛہہ تہِ راے چھُو، سُہ ہیٚکِو تُہۍ کومنٹ سیکشنَس منٛز ؤنِتھ۔ بیٚیہِ اگر تۄہہِ منٛز کانٛہہ چھُ أمِس ہیلپ یَژھان کَرُن، سُہ کٔرِو أمِس ہیلپ۔ وۄنۍ دِیِو مےٚ اِجازت، خدا حافظ۔